اخ بینس سن یم سن فیملی چی الیگیشن لگاوا سو سچ پنن خاندارن مرمت یا سو چی پنیو ورمی مرمت فائنلی فائنلی اچ ونکن سا گارس مس ڈیڈ باڈی کر پولیسن ہینڈ اوور فیملی سو چی ونکن اس یتت گار چھ تہند یہ کیا اچھو تہ لائیو ویژول سما پامپور پٹ پور پامپورس مس چھ ونکن اس اخ سناٹا یت چھ اخ پور چھ پور ایریا چھ ات دکھس مس اس کرو امس بینی خطر انت ویڈیو وچھن وچ اس کرو امس بینی خطر دعائی مغفرت بے اللہ تعالی کڈن اس یمی گٹ نش یوس اس ونکن حالات چھ وچھن دوکھ دوس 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 اس یت نیوز وچھن سوشل میڈیا اس پٹ کوشش چھ سون اس ریئلٹی چھ تو ہاوان ونکن اس ڈیڈ باڈی کر پوسٹ مارٹم کر رپورٹ ملیو نو ون کہین باقی چھ پولیس رپورٹ تو تانی ملی تو تان ہکو نس کوشن ونیت یز چھ مرمت روم یز چھ مگر فیملی چھ الیگیشن لگاون یا سا چھ مرمت پنیو یم وی گھر کیو یا خاندارن چھ مرمت یا کوشش چھ تمن تات فیملی مز اوسمت مزید گفتگو کرن خاطر چھ یت یم علاقہ کیم پاپورک چھ یمن سیت کرو اس گفتگو مزید جناب تہند اسم شریف کیا چھ نواز احمد مانی نواز صاحب تو کیا چھو بسان اس کا کج بج بو چھ خبر یوز مسی برابر یوی 8 بجے 8 بجے 8 بجے تو شام چھ تہ خبر نہ شام چھ 8 بجے کج بج اس واقعہ سب دیو نشن مے پے کیا 8 بجے اس ڈیوٹی پہ چھ مے بوجھ ایمی سات ایمی سات تو انس وقت سو خاص تو لائی تو شوان اوس مٹم ٹھیک کیا چھ ونا مطلب گھر کے ہن کیا چھ ونن اس پوری ہن گھر کے کیا چھ 5 وری چھ سو بچی یم سو یس بچار اللہ تعالیٰ تم سز موت سپد مزید پولیس انویسٹیگیشن پولیس کیا ورژن آپ اہن یہ قانون یہ قانون وی کر پوسٹ مارٹم رپورٹ اس کچھ وش پھس آرام سان ترو تمہ پختہ ٹھیک تھی ہمسائے تیت چھو بسان تھی امس وروی طرف ہمسائے نہ ہمسائے کے اپائے تھی مالن طرف ہمسائے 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 چھو تم مزید ولی جناب ولی بے شک آئے لڑائی ولی وہ ٹپر چلا وہ ٹپر چلا سو گڑھ امس کر لڑائی